سُہ چھُنہٕ صرف ماہِ رمضانسٕے یوت نماز پران کینٛہہ، بلکہِ سُہ چھُ پوٗرٕ زندگی اللہ تعالیٰ سُنٛد یاد کران۔ یام ماہِ شوال نظرِ چھُ گژھان تہٕ تام چھُنہٕ اسہِ پتہٕ اللہ تعالیٰ سُنٛد گرٕ یاد روزان کینٛہہ۔ اتھ چھُ مین وجہ یِہوٚے کہِ أسۍ چھِنہٕ اللہ تعالیٰ یاد کران دِلہٕ سۭتۍ کینٛہہ، بلکہِ اسہِ چھُ زبٲنۍ تھوٚومُت یاد، کلمہٕ پوٚرمُت زبٲنۍ۔ حقیقتس منٛز ژاے نہٕ أسۍ اتھ کلمس اندر۔ اوے ونان احد صٲب زرگر، دلا پر کلمہٕ ہردم، چھُکھے بیدار لولو۔ یعنی احد صٲب زرگر یِم فرماوان، دپان، اے دل، اگر ژٕ کلمہٕ پرکھ، مگر ژٕ گژھکھ آسُن کیٛاہ؟ بیدار۔ بیدار مطلب کیٛاہ گوٚو؟ یہِ چھَنہٕ یہِ بیدٲری کینٛہہ، ژٕ تھاوکھ أچھ یَلہٕ، نہ۔ بیدار مطلب گوٚو، یہِ کلمہٕ کیٛاہ چھُے ژےٚ ونان؟ یِمن کامٮ۪ن ہُنٛد ژےٚ یہِ کلمہٕ حُکم چھُے دِوان، ژٕ چھُکھا پتہٕ کلمہٕ پٔرِتھ تِم کامہِ کران کِنہٕ نہٕ؟ جیسے ییٚمۍ کلمہٕ پوٚر، وۄنۍ چھُ أمِس پٮ۪ٹھ شراب چیوٚن کیٛاہ؟ ییٚمۍ کلمہٕ پوٚر، ییٚمۍ کلمہٕ پوٚر، وۄنۍ چھُ أمِس زار گِنٛدُن کیٛاہ؟ ییٚمۍ کلمہٕ پوٚر، وۄنۍ چھُ اَپُز وَنُن کیٛاہ؟ حرام۔ یعنی تِم کامہِ چھِ وۄنۍ أمِس پٮ۪ٹھ حرام گژھان، یِمو کامیو نِش أمِس اللہ تعالیٰ ہن کیٛاہ کوٚر؟ منع۔ ؤنِو سٲری، کیٛاہ کوٚرُن؟ غٲر مسلم، یِمن آو قرار دِنہٕ، یِم چھِ ناپاک۔ انما المشرکون نجس۔ یِم کیٛاہ چھِ؟ ناپاک۔ گوٚو، أمِس پٮ۪ٹھ چھُنہٕ یہِ قانوٗن لاگوٗ گژھان توٚتام کینٛہہ، یوٚتام نہٕ یہِ کیٛاہ پرِ؟ کلمہٕ لا الہ۔ اگر غٲر مسلم شراب چیٚیہِ، یہِ چھُ گۄڈَے غٲر مسلم، چھُنا؟ گوٚو، أمِس چھُ پنُن مذہب ونان، پرواے چھُنہٕ کینٛہہ۔ کیٛازِ؟ یہِ چھُ گۄڈَے ناپاک۔ یُس وۄنۍ شراب چھُ، یہِ کیٛاہ چھُ؟ یہِ چھُ ناپاکٕے۔ اتھ ووٚن نبی پاک علیہ الصلوۃ والسلام ام الخبائث۔ فرمووُکھ، یہِ چھِ گۄنہن ہٕنٛز موج۔ کُس؟ بالفاظ دیگر، یہِ چھُ گۄنہن ہُنٛد جڑ۔ کُس؟ شراب۔ گوٚو، ییٚمۍ کلمہٕ پوٚر، وۄنۍ چھُنہٕ أمِس امہِ شرابُک سونٛچنُے۔ ما چھُ؟ وٕنکٮ۪ن چھُ بزنس کمیُک؟ تَلہ ؤنِو سٲری۔ زبٲنۍ پٮ۪ٹھ کیٛاہ چھُ؟ کلمہٕ۔ کٲم کمِچ چھِ؟ آصف زرگر فرماوان، دلا پر کلمہٕ ہر دم، چھُکھے بیدار لولو۔ دوٚپنَے، اے دِل، اے انسان، یہِ کلمہٕ پوٚرُتھ ژےٚ، مگر ژٕ وٕچھ، ژٕ چھُکھا کلمہٕ پٔرِتھ تِمے کامہِ کران، یِمن کامٮ۪ن ہُنٛد ژےٚ حُکم دیُتُے پروردگارن؟ ژٕ تہٕ بہٕ چھا کلمہٕ پٔرِتھ تِمے کامہِ کران، یِمن ہُنٛد حُکم دیُت اَتہِ رسول خداین صلی اللہ؟ اگر نہیں کر رہے ہو تو کیا فائدہ؟ اگر نہیں کر رہے ہو تو اللہ کی پکڑ، اگر نہیں کر رہے ہو تو اللہ کا عذاب آنے والا ہے۔ تو اللہ تعالیٰ فرماوان، ییٚلہِ کانٛہہ قوم چھُنہٕ سُدران کینٛہہ، پتہٕ چھُس بہٕ تتھ قومس پٮ۪ٹھ کیٛاہ انان؟ عذاب انان۔ تِمن جاین چھُس بہٕ بدل کران بہٕ نٲفذ۔ تِمن چھُس بعض اوقات تِم بادشاہ کران مسلط، یِم تِمن پٮ۪ٹھ کیٛاہ کران؟ ظلم، یِم تِمن پٮ۪ٹھ تشدد کران، یِم تِمن پٮ۪ٹھ جبر کران۔ وجہ چھُ یِہوٚے کہِ تِمن یی نہٕ پتہٕ اصل سردار بُتھِ کینٛہہ۔ کیوں؟ کیا وجہ ہے؟ اس کی وجہ یہی ہے کیونکہ انسان کے اعمال اچھے نہیں ہیں، انسان کا کردار اچھا نہیں ہے۔ انسان تو دکھنے میں انسان لگ رہا ہے، لیکن کٲم کرنس منٛز چھُنہٕ یہِ انسان کینٛہہ، یہِ چھُ حیوان۔ کٲم کرنس منٛز چھُنہٕ یہِ انسان کینٛہہ، یہِ چھُ شیطان۔ گوٚو، اکھ انسان چھُ انسان سٕنٛدِس روٗپس منٛز تِم کامہِ کران، یُس نہٕ شیطان تہِ چھُ کران۔ اوے آو وننہٕ، ییٚمۍ کلمہٕ پوٚر، أمِس چھُنہٕ وۄنۍ کلمہٕ پٔرِتھ یِمن کامٮ۪ن نزدیٖک گژھُن کینٛہہ۔ کمن؟ شراب۔ قرآن مجیدس منٛز چھُ اللہ تعالیٰ فرماوان، یا ایھا الذین آمنوا۔ کمن ووٚنُن؟ کِنہٕ تِمن یِمو نہٕ ایٖمانٕے اوٚن؟ تِمن ہٕنٛز چھَنہٕ تٔمِس فِکرٕے، تٔمِس کٔمِس چھِ فِکر؟ اللہ تعالیٰ چھُنہ فرماوان، بہٕ چھُس پننٮ۪ن بندن سۭتۍ 70 ماجن ہٕنٛدِ کھۄتہٕ زیادٕ محبت کران۔ یہِ چھَنہٕ یاران کتھ کینٛہہ، یُس خۄدا پننِس بندس سۭتۍ 70 ماجن ہٕنٛدِ کھۄتہٕ زیادٕ محبت کرِ، أمِس خۄدایس کوتاہ ٹوٹھ آسہِ یہِ بندٕ۔ گوٚو اللہ تعالیٰ فرماوان أمِسٕے بندس، یا ایھا الذین آمنوا، اے ایمان انن والیا، انما الخمر، بے شک یُس یہِ شراب چھُ، بے شک یُس یہِ، وۄنۍ کٔمِس چھُ ونان؟ أمِسٕے ییٚمہِ کلمہٕ پوٚر، أمِسٕے ییٚمہِ خۄدا مون، أمِسٕے یُس اتھ اسلامس منٛز دٲخل گوٚو، أمِسٕے چھُنہ ونان، یا ایھا الذین، دپان چھُس، اے کلمہٕ پرن والہِ، اے ایمان انن والہِ، اے مےٚ مانن والہِ، انما الخمر، بے شک یُس یہِ شراب چھُ، والمیسر، بیٚیہِ یُس یہِ زار گِنٛدُن چھُ، یُس یہِ زار چھُ، والانصاب، بیٚیہِ یۄس یہِ بت پرستی چھے، والازلام، بیٚیہِ یُس یہِ شرط و شرائط تُہۍ لگاوان چھِو، من عمل الشیطان، یِم سارے کامہِ چھِ کٔمۍ سٕنٛز؟ گوٚو ییٚمۍ زار گیُنٛد کٔمۍ سٕنٛز کٲم کٔرٕن؟ کِنہٕ رحمان سٕنٛز؟ شیطان۔ ییٚمۍ شراب چیوٚو کٔمۍ سٕنٛز کٲم کٔرٕن؟ وَن وۄنۍ ناراض کُس گوٚس؟ خۄدا تہِ تہٕ خۄداے سُنٛد؟ دلا پر کلمہٕ ہر دم چھُکھے بیدار لو۔ اگر ژٕ بیدار چھُکھ، تیٚلہِ نہ کرکھ نہٕ ژٕ گۄناہ۔ أتھۍ ووٚن میٲنۍ علمدار ملک کشمیر رحمت اللہ تعالیٰ علیہ فرماوان، دپان، لا الہ الا اللہ صحیح کوٚرُم، وہی کوٚرُم پنُن پان۔ کیٛاہ فرماوان؟ لا الہ الا اللہ وہی کوٚرُم۔ أمۍ کٔمِس پوٚر وۄنۍ واز؟ پننِسٕے پانس۔ دوٚپُن، ییٚلہِ مےٚ یہِ کلمہٕ پوٚر، مےٚ دوٚپ، پانا، بہٕ دِمہٕ اتھ کلمس نظر، یہِ کیٛاہ چھُ مےٚ ونان؟ ییٚمۍ لُکہٕ ہُنٛد حق کھیوٚو، ییٚمۍ دھوکہٕ بٲزی کٔر، ییٚمۍ وعدٕ خلٲفی کٔر، یہِ کیٛاہ ونہِ پانس، بہٕ چھُس مُسلمان؟ یہِ کیٛاہ ونہِ پانس، بہٕ چھُس دیندار؟ یہِ کیٛاہ ونہِ پانس، بہٕ چھُس اسلامُک، دیٖنُک ٹھیکہٕ دار؟ رسول اللہ صلی اللہ علیہ وسلم نِش آیہِ غٲر۔ کم آیہِ؟ یہوٗدۍ حض، نصرانۍ حض، کٲفِر حض۔ یِمو تُل پنُن امانت، یِمو کوٚر حوالہٕ نبی تاجدارس۔ حالانکہ مانان ٲسِس نہٕ، مگر امانت کٔمِس اَتھِ تھاوان؟ أمِسٕے اَتھِ۔ کیٛازِ؟ دوٚپُکھ، یُتھ امانت دارٕے چھُنہٕ کانٛہہ۔ مانان چھِس نہٕ کینٛہہ۔ ایمان چھِنہٕ أمِس اَنان، مگر امانت تُلان تھاوان کٔمِس اَتھِ؟ دوٚپُکھ، اَسہِ چھُنہٕ وُچھمُتُے یہِ زانٛہہ امانتس کیٛاہ کران۔ اَسہِ کوٚر امانتھٕے خرٕچ۔ پتہٕ دوٚپ تٔمِسٕے، ییٚمۍ امانت تھوٚومُت اوس، تٔمِس دوٚپ، پتہٕ کیٛاہ دارو یا؟ کر کیٛاہ چھُے کرُن؟ گژھ کوٚت چھُے گژھُن؟ یہِ چھِ حالت سٲنۍ۔ پتہٕ چھِ أسۍ یِوان، اللہ اکبر، ییٚلہِ نہٕ معاملاتٕے صحیح تہٕ اللہ اکبر کتھ حض لوٚگ؟ ییٚلہِ لُکہٕ ہُنٛد حق کھیوٚو تہٕ اللہ اکبر کتھ لوٚگ؟ پہلے اس پہ غور کرو۔ رٔٹِو دامان عارف باللہ ہُنٛد، بزرگان دیٖنن ہُنٛد، اولیاء کاملینن ہُنٛد، اسلافن ہُنٛد۔ یِم ہاونو وتھ، یِم دِنو طریٖق، یِم کرنو رہبری، یِم کرنو رہنمٲیی۔ علمدار فرماوان، لا الہ الا اللہ صحیح کوٚرُم، وہی کوٚرُم پنُن پان۔ دوٚپُن، ییٚلہِ مےٚ یہِ کلمہٕ پوٚر، مےٚ دوٚپ، پانو یہِ کلمہٕ کیٛاہ چھُ ونان؟ ییٚلہِ بہٕ اتھ کلمس اندر ژاس، ییٚلہِ مےٚ اتھ کلمس أنٛدرۍ کِنۍ نظر دِژ، یہِ چھُ مےٚ دپان، ہتا نانا، وۄنۍ چھے نہٕ ژےٚ اپُز تہِ ونُن کینٛہہ، وۄنۍ چھُے نہٕ وعدٕ خلٲفی تہِ کرٕنۍ کینٛہہ، وۄنۍ چھے نہٕ بدنگٲہی تہِ کرٕنۍ کینٛہہ، وۄنۍ چھے نہٕ کٲنٛسہِ لیٚکھ تہِ ژارٕنۍ کینٛہہ، وۄنۍ چھُے نہٕ بُرٕ تہِ بوزُن پننیو کنو کینٛہہ۔ یعنی یہِ کلمہٕ چھُ أمِس ہیٚچھناوان ادب، یہِ کلمہٕ چھُ أمِس ہیٚچھناوان تہذیٖب، یہِ کلمہٕ چھُ أمِس ہیٚچھناوان تمدن۔ اللہ اللہ، لیکن ییٚلہِ نہٕ وۄنۍ کلمہٕ پٔرِتھ تہِ یہِ سُدھریو، ییٚلہِ نہٕ وۄنۍ کلمہٕ پٔرِتھ تہِ أمِس منٛز چینج آیہِ، تبدیلی آیہِ، یُس ماہِ رمضان کِس رٮ۪تس روزدار روٗد، از ووٚتھ نہٕ نمازِ فجر پرنہٕ کانٛہہ۔ یُس ماہِ رمضان کِس رٮ۪تس روزدار بیوٗٹھ، از آو نہٕ نمازِ دیگر پرنہِ تہِ کینٛہہ، از آو نہٕ نمازِ پیشن پرنہِ تہِ کینٛہہ۔ تلہ مےٚ وَن، أمِس کیٛاہ کرِ یہِ ماہِ رمضان المبارک؟ توے اوس نا نبی تاجدار علیہ السلام فرماوان پننٮ۪ن صحابن منٛز، دوٚپُن، مبارک تٔمِس ییٚمۍ ماہِ رمضان لوٚب، پتہٕ توٚگُس پننِس پانس مغفرت کرناوُن، پتہٕ توٚگُس پنُن پان نارِ جہنم کہِ نارٕ نِش بچاوُن۔ لیکن بدنصیبی تٔمِس، ییٚمۍ ماہِ رمضان لوٚب تہٕ مگر پنُن پان توٚگُس نہٕ نارِ جہنم کہِ نارٕ نِش بچاوُن، یعنی پننِس پانس توٚگُس نہٕ ہدایت کرناوُن۔ ییٚمۍ ماہِ رمضان پتہٕ مسجدن چھُٹی کٔر، مےٚ وَن، ہدایت چھُسا میلیومُت؟ کیُتھ؟ کمیُک؟ ییٚمۍ ماہِ رمضان پتہٕ مسجدن چھُٹی کٔر، پٔزِس چھُٹی کٔر، حرام حلالس چھُٹی کٔر، یعنی تِم کامہِ لاجن بیٚیہِ کرنہِ، یِمن کامٮ۪ن ہُنٛد أمِس حُکم اوس نہٕ دیُتمُت پروردگارن، جیسے شراب پینا، بے حیائی کرنا، زناکاری کرنا۔ او میانیو جوانو، یِم سارے کامہِ چھِ کٔمۍ سٕنٛز؟ شیطان سٕنٛز۔ اللہ تعالیٰ فرماوان، من عمل الشیطان، یِم چھے عمل شیطان سٕنٛز۔ مےٚ دوٚپ، مولا، وۄنۍ کیٛاہ کرو؟ اللہ تعالیٰ فرماوان، فاجتنبوہ، تُہۍ کٔرِو یِمو کامیو نِش اجتناب، یعنی نہ ؤنۍ زِ وۄنۍ اپُز، نہ گِنٛدِ زِ وۄنۍ زار، نہ گِنٛدِ زِ وۄنۍ، نہ چیٚیہِ زِ وۄنۍ شراب، نہ کٔرۍ زِ پانہٕ ؤنۍ شرط و شرٲیِط۔ آ میانہِ رب، کیٛازِ؟ دوٚپُن، یِم چھے سارے کامہِ شیطان سٕنٛز۔ فاجتنبوہ، تُہۍ کٔرِو یِمو نِش کنارہ کشی۔ اہن حظ میانہِ رب، کیٛازِ؟ فرمووُن، لعلکم تفلحون، تاکہ تُہۍ گٔژھِو کامیاب۔ تُہۍ گٔژھِو۔ دوٚپُن، مےٚ نا چھَنہٕ فِکر، مےٚ نا گژھِ نہٕ کمی۔ تُہۍ اگر شراب چیٚیِو، بہٕ چھُس تیٚلہِ تہِ خۄداے۔ چھُنہ؟ اگر کانٛہہ اِنسان شراب چیٚیہِ، تٔمِس رۄبَس پیٚیہِ ربوبیتَس منٛز کینٛہہ فرق؟ رب دَپان، بہٕ چھُس تیٚلہِ تہِ پروردگار، بہٕ چھُس تیٚلہِ تہِ رب العالمین۔ ژٕ اگر نماز پرکھ، بہٕ چھُس تیٚلہِ تہِ پروردگار۔ ہاں، فٲیدٕ چھُے ژےٚ پٲنۍ پانس پانسٕے۔ اگر نہٕ ژٕ گۄناہ کرکھ کینٛہہ، اگر نہٕ ژٕ بے حیٲیی کرکھ کینٛہہ، اگر نہٕ ژٕ شراب چکھ کینٛہہ، اگر نہٕ ژٕ نماز ترٛاوکھ کینٛہہ، امہِ سۭتۍ چھُے ژےٚ فٲیدٕ پانسٕے۔ ژےٚ دی پروردگار جنتس منٛز اعلیٰ مقام۔ کیازِ اللہ تعالیٰ فرماوان، دپان، میٲنِس دربارس منٛز چھُنہٕ تِمن عزت، تِمن ویلیو، یِم دُنیاہس منٛز بڑٮ۪ن بڑٮ۪ن مکانن منٛز بِہِتھ آسن، شۄنٛگِتھ آسن تہٕ ماربل آسٮ۪کھ سٲرسٕے مکانس ہیٚرِ پٮ۪ٹھ بۄن تام، مگر خۄداے سٕنٛدِس دربارس منٛز آسن نہٕ یِوان کینٛہہ، نماز آسن نہٕ پران کینٛہہ، ذِکر آسن نہٕ کران کینٛہہ، تلاوت آسن نہٕ کران کینٛہہ، حلال آسن نہٕ کھٮ۪وان کینٛہہ، حرامس آسن لوٚگمُت مزٕ۔ اللہ تعالیٰ فرماوان، یِمن لُکن چھُنہٕ میٲنِس دربارس منٛز عزت۔ اہن حظ میانہِ خۄدایہِ، تیٚلہِ کٔمِس چھُ عزت چٲنِس دربارس منٛز؟ دوٚپُن، اگر کانٛہہ اِنسان میٚژِو مکانس منٛز بِہِتھ آسہِ، ربیوٗ مکانس منٛز بِہِتھ آسہِ، دروازٕ آسٮ۪س نہٕ کینٛہہ، دٲر آسٮ۪س نہٕ کینٛہہ، مگر أمِس اِنسانس منٛز آسہِ خوفِ خۄدا، مگر أمِس اِنسانس منٛز آسہِ تقویٰ، مگر أمِس اِنسانس منٛز آسہِ پرہیزگٲری۔ اللہ تعالیٰ فرماوان، ان اکرمکم عند اللہ اتقاکم۔ دوٚپُن، میٲنِس دربارس منٛز چھُ تِمن عزت، میٲنِس دربارس منٛز چھُ تِمن ویلیو، میٲنِس دربارس منٛز چھُ تِمن مقام۔ مولا کمن؟ دوٚپُن، جو دنیا میں سب سے بڑا تقویٰ والا ہوگا، پرہیزگار ہوگا، خوف خدا رکھنے والا ہوگا۔ ہتا میانہِ انسان، میانہِ باے، ولی شیطان چھُ انسانس دۄہ رات ورگلاوان، یہِ چھُ أمِس گۄناہ گۄناہن منٛز مبتلا کرناوان، یہِ چھُ أمِس بے حیٲیی منٛز مبتلا کرناوان۔ أمِس شیطان سٕنٛز کٲمٕے چھِ یِہوٚے، میں اس کا ایمان ہڑپنا چاہتا ہوں، میں اس کو گناہ میں لگانا چاہتا ہوں، میں اس کو بے حیائی میں لگانا چاہتا ہوں۔ لیکن جو اللہ کے ولی ہوتے ہیں، جو اللہ کے محبوب ہوتے ہیں، جو اللہ کے مقرب بندے ہوتے ہیں، تِم چھِ پننِسٕے نفسس کران کنٹرول۔ إن النفس لأمارة بالسوء۔ اللہ تعالیٰ فرماوان، ساروی کھۄتہٕ بوٚڑ دشمن چھُ انسانس نفسے۔ اوے چھُ فرماوان بزرگانِ دین، نبی پاک علیہ الصلوۃ والسلام دوٚپُن، اگر نفس چھُ کنٹرول کرُن، اگر نفس چھُ قابو کرُن، اہن حض میانہِ نبی علیہ السلام دوٚپُن، روزے سے رہو۔ کیٛاہ روزِ؟ گوٚو عارفِ باللہ ٲسۍ نہٕ صرف ماہِ رمضان سٕے یوت کیٛاہ بیٚہوان، تِم ٲسۍ ماہِ شوالٕکۍ 6 دۄہ تہِ بران۔ تِم ٲسۍ ماہِ شوالس منٛز تہِ بیٚہوان کیٛاہ؟ روزدار۔ تِم ٲسۍ ماہِ ذی قعدس منٛز تہِ بیٚہوان، تِم ٲسۍ ماہِ ذی الحجس منٛز تہِ بیٚہوان، برٛٮ۪سوار تہِ بیٚہوان، ژٔنٛدٕروار تہِ بیٚہوان۔ تِم ٲسۍ توتہِ رٮ۪تس منٛز 2-4 دۄہ روزدر بیٚہوان۔ اما دلیل کیٛاہ؟ یِمن آو پرٛژھنہٕ کیٛاہ دلیل؟ دوٚپُکھ، تاجدارن فرمو، اگر نفس چھُ کنٹرول کرُن، یا کٔرِو نکاح، یا کٔرِو، نفس گژھِ۔ اگر نہٕ وۄنۍ نکاح کرنس سُم طاقت آسہِ، حضور علیہ السلام فرمو، تو روزے رہو۔ تیٚلہِ کیٛاہ بِہِو؟ روزدار۔ امہِ سۭتۍ کیٛاہ گژھِ؟ امہِ سۭتۍ گژھِ نفس کنٹرول۔ اوے علمدار فرماوان، دپان، لا الہ الا اللہ سے کوٚرُم، وحی کوٚرُم پنُن پان۔ أمۍ کُس کوٚر وۄنۍ؟ پننُے پان صحیح۔ یہِ ژاو وۄنۍ یَتھ کلمس منٛز، دوٚپُن، بوٗزِو کیٛاہ چھُ مےٚ وَنان۔ ییٚلہِ یہِ اندر ژاو، أمۍ لوٚگ پننِسٕے پانس کیٛاہ پَرُن۔ اوے ژٔجِس کرٛٮ۪کھ، دوٚپُن، نہ سر بابو جنگل کھسُن گٔیم خٲمی۔ کیٛاہ گٔے مےٚ؟ مےٚ دوٚپ، یہِ آسہِ بٔڑ عبادت۔ جنگل کھسُن دوٚپ مےٚ، یہِ آسہِ، مگر یہِ ہا بٲسی بٔڑ بدنٲمی۔ تیٚلہِ کیٛاہ میانہِ پیٖر؟ دوٚپُن، سر ٲس کرٕنۍ کُنی کتھ۔ سر ٲس کرٕنۍ۔ پتہٕ ووٚننس، کُنہِ رَے وَنَے، کُنہِ نو روزکھ، أمۍ کُنہِ رَن دیُتنم جلا۔ عقل تہٕ فِکِر تور کوٚت سوزکھ، ییٚمۍ مالہِ چو سُے دریا۔ یُس یہِ دٔریاو چٮ۪تھ آو، تہِ کیٛاہ مطلب آ؟ ییٚلہِ یہِ اِنسان پننِس وجوٗدس سنہِ، یہِ دپہِ، پانا ژٕ کتھ چیٖزس چھُکھ بنوومُت خدایا؟ ییٚلہِ پننِسٕے وجوٗدس ہیٚیہِ سام، نماز ترایا؟ گوٚو، أمِس چھُنہٕ وُنہِ پنُن وجوٗد توٚرمُت فِکرِ، یہِ چھُ درٛامُت خۄداے ژھانٛڈنہِ۔ یہِ چھُ درٛامُت علمدار دپان، لا الہ الا اللہ صحیح کوٚرُم، وحی کوٚرُم پنُن پان، مےٚ با لوٚب کتھ منٛز؟ پننِسٕے وجوٗدس منٛز۔ بابا سنیوس، مےٚ با گٔے پننہِ جایہِ عقل حیران، مےٚ دوٚپ، پانا ژٕ کیٛاہ چھُکھ اوسمُت؟ کتھ چیٖزس چھُکھ بنوومُت پروردگار؟ پلوس لارِ ناپٲکی، نماز یی نہٕ، اے میانہِ جوان، مسجد ہیٚککھ نہٕ أژِتھ۔ ہیٚککھ؟ ناپاک چھُکھ سپدان، ییٖتِس کالس نہٕ غسل کرکھ، ییٖتِس کالس نہٕ وجوٗد پاک کرکھ۔ رب چھُکھ دپان، مےٚ ہسا بنوومکھ۔